به نام خدا، من معصومه گوهر هستم. امروز شب ولادت امام سجاد علیه السلام هست. من به همهٔ شما تبریک عرض می‌کنم. یہِ چھِ دَپان، بہٕ چھَس معصومہ گوہر۔ آز چھِ ولادت امام سجاد علیہ الصلوۃ والسلام، لہذا چھُس بہٕ تۄہہِ تمامن مبارک باد پیش کران۔ من صفحه‌ای از سورهٔ مبارکهٔ انعام می‌خونم. صفحهٔ 131، سورهٔ مبارکهٔ انعام. اول من از آخر شروع می‌کنم به بالا، بعداً از بالا شروع می‌کنم به پایین. یہِ چھِ دَپان، یہِ رٔوِش آسہِ تقریٖباً شاذ و نادر، یَتھ کٲم چھِ یِتھ پٲٹھۍ قرآن پَران۔ یہِ چھِ دَپان، بہٕ ہسا پَرٕ صفہٕ اَکھ قرآنِ کریٖمُک، سورہ انعام، صفہٕ نمبر اَکھ ہَتھ، سُہ یہِ کیٛاہ ہے؟ 131۔ 131، 131ہِم صفہٕ ہسا پَرٕ بہٕ۔ بہٕ ہسا کَرٕ گۄڈٕ بۄنہٕ پٮ۪ٹھ شروٗع پَرُن، کھسہٕ ہیوٚکُن ہیوٚکُن۔ پَتہٕ کَرٕ بہٕ پٮ۪ٹھٕ شروٗع کَرُن تہٕ وَسہٕ بۄن کُن۔ دٔچھِنۍ سا، تُہۍ مُژرٲیِو قرآن، صفہٕ 131، صفہٕ نمبر، سورہ مبارکہ انعام۔ نہ، موبایلَس منٛز چھُنہ قرآن آسان۔ أمِس کھَتہِ اوس نہٕ طٰہٰ آسہِ۔ البتہ یَتھ تہٕ یِم باقٕے قرآن چھِ آسان، اَتھ چھِ آسان پیج نمبر تھوڑا فرق پَہَن۔ کھَتہِ عثمان طٰہٰ اگر آسہِ، کھَتہِ عثمان طٰہٰ، صفہٕ نمبر 131۔ صفہٕ نمبر 131، سورہ مبارکہ انعام۔ یہِ کَرِ گۄڈٕ تَلہٕ پٮ۪ٹھ کَرِ، یعنی بۄنہٕ پٮ۪ٹھ کھسہِ یہِ پَران پَران۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإن كان كبر عليك إعراضهم فإن استطعت أن تبتغي نفقا في الأرض أو سلما في السماء فتأتيهم بآية ولو شاء الله لجمعهم على الهدى فلا تكونن من الجاهلين. ولقد كذبت رسل من قبلك فصبروا على ما كذبوا وأوذوا حتى أتاهم نصرنا ولا مبدل لكلمات الله ولقد جاءك من نبأ المرسلين. قد نعلم إنه ليحزنك الذي يقولون فإنهم لا يكذبونك ولكن الظالمين بآيات الله يجحدون. وما الحياة الدنيا إلا لعب ولهو وللدار الآخرة خير للذين يتقون أفلا تعقلون. قد خسر الذين كذبوا بلقاء الله حتى إذا جاءتهم الساعة بغتة قالوا يا حسرتنا على ما فرطنا فيها وهم يحملون أوزارهم على ظهورهم ألا ساء ما يزرون. ولو ترى إذ وقفوا على ربهم قال أليس هذا بالحق قالوا بلى وربنا قال فذوقوا العذاب بما كنتم تكفرون. وقالوا إن هي إلا حياتنا الدنيا نموت ونحيا وقالوا إن هي إلا حياتنا الدنيا وما نحن بمبعوثين. بل بدا لهم ما كانوا يخفون من قبل ولو ردوا لعادوا لما نهوا عنه وإنهم لكاذبون. حالا من همین صفحه رو دوباره از اول به آخر می‌خونم. أمۍ کوٚر یوٚتانٮ۪تھ بۄنہٕ پٮ۪ٹھ کھٔژ یہِ پران پران ہیوٚکُن۔ یہِ دَپان، بہٕ ہسا پَرٕ یہِ وَزو پٮ۪ٹھ پٮ۪ٹھ بۄن کُن، بۄن کُن، یِتھ پٲٹھۍ أسۍ آلریڈی قرآن پران چھِ، یِتھَے کٔنۍ کَرٕ بہٕ۔ الان بسم الله بخونم؟ نہ۔ بل بدا لهم ما كانوا يخفون من قبل ولو ردوا لعادوا لما نهوا عنه وإنهم لكاذبون. وقالوا إن هي إلا حياتنا الدنيا نموت ونحيا وما يهلكنا إلا الدهر. دوبارہ۔ وقالوا إن هي إلا حياتنا الدنيا وما نحن بمبعوثين. ولو ترى إذ وقفوا على ربهم قال أليس هذا بالحق؟ قالوا بلى وربنا. قال فذوقوا العذاب بما كنتم تكفرون. قد خسر الذين كذبوا بلقاء الله حتى إذا جاءتهم الساعة بغتة قالوا يا حسرتنا على ما فرطنا فيها وهم يحملون أوزارهم على ظهورهم ألا ساء ما يزرون. وما الحياة الدنيا إلا لعب ولهو وللدار الآخرة خير للذين يتقون أفلا تعقلون. قد نعلم إنه ليحزنك الذي يقولون فإنهم لا يكذبونك ولكن الظالمين بآيات الله يجحدون. ولقد كذبت رسل من قبلك فصبروا على ما كذبوا وأوذوا حتى أتاهم نصرنا ولا مبدل لكلمات الله ولقد جاءك من نبأ المرسلين. وإن كان كبر عليك إعراضهم فإن استطعت أن تبتغي نفقا في الأرض أو سلما في السماء فتأتيهم بآية ولو شاء الله لجمعهم على الهدى فلا تكونن من الجاهلين. صدق الله العلي العظيم. یہِ چھِ آسان سخت ترجمہ۔ اگر أسۍ طوٗلِ عمرِ ووت سورہ حمد پرہا، اگر أسۍ تَلہٕ پٮ۪ٹھ شروٗع کرو، واریاہَن جایَن ہٮ۪کو نہٕ أسۍ پٔرِتھ کِہیٖنۍ، واریاہ ہٮ۪کَن نہٕ پٔرِتھ کِہیٖنۍ۔ وۄنۍ چھِ آسان واریاہ سخت، بیٚیہِ چھِ تازٕ وٲرِد وٕنہِ، مثلاً یہِ چھِ واریاہ سنگیٖن رٔوِش آسان اَمہِ آیہِ قرآن پَرُن۔ تہٕ بیٚیہِ أسۍ کَتہِ روزو واریاہَس ٹایمَس تۄہہِ درمیان اَسہِ موٗجوٗب، مگر مےٚ چھُ گژھُن بیٚکِس جایہِ، تِم چھِ فون کران، لہذا چھِ أسۍ معذرت کران، اِنشاءاللہ بیٚیہِ ساتہٕ اگر توفیٖق اوس، تَمہِ ساتہٕ یِمو تُہٕنٛدِس خدمتَس منٛز۔ صُبحن مےٚ کَتہِ چھِ بیٚیہِ بَچہِ ہا بیٚیہِ کینٛہہ؟ بَلے۔ یہِ وۄنۍ کیٛاہ تام وَنُن لۄکچہِ بَچہِ۔ انشاءاللہ شما مثل من حافظ کل قرآن بشید۔ اگر شما مثل من تلاش بکنید، حافظ کل قرآن می‌شید۔ اگر شما مثل من مدرسه برید، حافظ کل قرآن می‌شید۔ اگر شما هر روز قرآن رو مرور می‌کنید، حافظ کل قرآن می‌شید۔ تمام بچن لۄکٕٹۍ لۄکٕٹۍ۔